یا اَمہِ وسیلہٕ ییٚتھی کَرُکھ دادٮ۪ن گواہ۔ پروردگارا، بپاسہِ جناب زہرا سلام اللہ علیہا حاجت مندن ہٕنٛدۍ حاجت تھاو روا۔ وقت چھُ نہایت کم، تۄہہِ چھُ لسٹ نظرن تل۔ 25 منٹ چھِ أکِس ذاکرس، لہذا تۄہہِ چھُو واریاہ ذمہٕ دٲری، تِکیٛازِ دردِ مثل چھِ أسۍ وَنان، تُہۍ چھِو گژھان اصلاح تہٕ ؤتھِتھ۔ ٹھیٖک چھُ، تُہۍ چھِو وۄتھان جناب زہرا سٕنٛدِ لول، جناب زہرا کٔرِو اِستاد وۄتھُن قبوٗل۔ مگر پتہٕ چھُنہٕ ذاکر مثل ہٮ۪کان پٔرِتھ۔ لہذا اگر تُہۍ تھوٚد وۄتھان چھِو، سۭتی ٲسِو پتھر، تاکہِ بیٛاکھ مصرٕ تہِ ہٮ۪کو أسۍ ؤنِتھ۔ بیٚیہِ ییٚلہِ تھوٚد ؤتھِو، اَتہِ کٔرِو ماتم، اَتہِ کٔرِو گِریہ۔ یہِ مطلب یہِ تھوٚد وۄتھُن مہٕ بنٲیِو اکھ رسما کینٛہہ، نہ۔ تھوٚد وۄتھُن اوس یعنی ییٚلہِ بے قرار گژھِ ہے اکھ عزادار۔ پتہٕ اوس تتہِ بے قرٲری ہُنٛد یہِ کران اظہار، تھوٚد ؤتھِتھ ماتم کران، باکھٕ ژھٹان۔ تی چھُم گُزٲرِش کُنہِ گٔنڈِتھ، تِکیٛازِ انشاءاللہ دۄہس پرن ذاکرین مجلس اَمہِ کُے اَمے مہذب اندازُک کٔرِو مظاہرٕ۔ جناب زہرا کٔرِو دین دنیا آباد۔ بالکل مختصر۔ محبا، وۄنۍ چھُم قریب قلب جوش دِوان۔ رٔٹِو اگر ہٮ۪مت چھو، زُلالہِ مدا، زُلال۔ صلوات بڑی بہم۔ یِم کرٛوٗر کھنان چھِ، یِم زن زٔمیٖن ہُنٛد علم چھِ تھاوان، تِمن اگر پرٛژھو زٔمیٖن کتٮ۪تھ چھِ آب دِوان، تِم چھِ دپان ییٚتٮ۪تھ زٔمیٖنہِ منٛز گرمی زیادٕ آسہِ، حرارت زیادٕ آسہِ، تتٮ۪تھ چھِ یہِ زٔمیٖن آب دِوان۔ حکیٖم عظیٖم صٲب دپان، یتھ دِلس منٛز گرمی آسہِ علی مولا سٕنٛدِ محبتٕچ، تتہِ چھُ زیٚوِ مدحِ علی نیران۔ یہِ ہسا پیوٚو موبایل، یہِ ہسا پیوٚو موبایل۔ دپان، اتھ سیٖنس منٛز چھُ مےٚ عشقِ حضرت علی علیہ السلام۔ ییٚلہِ اتھ گرٛکھ چھےٚ یِوان، میانہِ زیٚوِ چھُ مدحِ علی مولا جٲری گژھان۔ بِلکُل۔ درٛامٕتۍ شاہ سٕنٛدِ مدحُک دمہٕ دمہٕ تھایہِ دمہٕ یوٚتانۍ یِمے گٔے دم، یِمن چھِنہٕ دم سوران۔ یِہِنٛدۍ دم صرف اَمہِ باپتھ چھِ آسان کہِ بہٕ پَرٕ مدحِ علی مولا۔ دُنیاہن وُچھ کِتھ کٔنۍ روٗد 86 وُہُر بُزرگوار رہبر تا وقتِ شہادت مولا علی علیہ السلام سٕنٛدِ مدحٕکۍ دم دِوان۔ درٛامٕتۍ۔ تِمن کر کامیابی عطا۔ یِمے گٔے شاہ کھالٕنۍ تہٕ والٕنۍ، یِم شاہ سجن علی مولا سٕنٛدِ ذِکرٕ سۭتۍ۔ تھوٚد پہن چھُ دُبالہٕ، رٔٹِو نا سٲری۔ تۄہہِ چھُ وَنان وِلایت مآب غدیٖرِ خُم بَنہِ دیٖنٕچ جویہِ آب۔ ؤنِو تُہۍ۔ غدیٖرِ خُم بَنہِ دیٖنٕچ وِلایت مآب جویہِ آب۔ ؤنِو مومنیٖن، ییٚمِس شہیٖد سٕنٛدِس دربارس منٛز چھُ آمُت، کیٛاہ کرنہِ چھُ آمُت؟ سید الشہداء سُنٛد ودنہِ۔ حاجت ما چھُو کٲنٛسہِ؟ مُشکِل ما چھُو کٲنٛسہِ؟ ؤنِو مےٚ سۭتۍ۔ کم کم مُشکِل حل کرِ ابو تراب۔ یا مولا، وتہِ وتہِ کوٚر دوستو التماس دعا۔ خدایا، مُشکِل کُشا سٕنٛدِ پاسہٕ یِہِنٛدۍ مُشکِل کر آسان۔ کم کم مُشکِل حل کرِ ابو تراب۔ آز جوانی میانہِ لگنہٕ بس۔ کم کم مُشکِل کٔرِن حل، اما آز چھُ دوٚیِم سفر۔ فرمایہِ امام زین العابدین علیہ السلام، صبحٲے أنِکھ أسۍ اتھ بازرس منٛز، شام تام ٲسۍ أتھۍ بازرس منٛز۔ تیٖژ ٲس لوٗکن ہٕنٛز بھیٖڑ، أسۍ ٲسۍ نہٕ ہٮ۪کان اکھ قدم تہِ تُلِتھ۔ اما بہٕ وٕچھٕ ہا کُس دی اوٚش قطرٕ۔ تمام نامحرمن ہٕنٛز نظر ٲس جناب زینبس۔ بیٚیہِ وَنہٕ، بیٚیہِ وَنہٕ، اگر نہٕ کٲنٛسہِ بوٗز، تمام نامحرمن ہٕنٛز نظر ٲس جناب زینبس۔ جناب زینبٕنۍ نظر ٲس حضرت عباسس، حضرت عباسس۔ ودان مےٚ ما سایہِ روٗد عباس وات۔ اے چھُوا وننہِ آمُت کانٛہہ؟ چانہِ دۄکھٕ بے سایہِ گٔیہِ۔ کیٛاہ گوٚو؟ چھُنا کُنہِ ساتن یِم اعلان کران، آز آسہِ آفتابس گرٛہُن۔ اتھ دۄہس چھِ ونان روزِ سیاہ، یعنی جناب زینبس گوٚو پننٮ۪ن شاہ۔ کر گوٚس پننٮ۪ن شاہ؟ کربلا دوٚپُن نہ، کوفہ نہ، بازارِ شام دوٚپُن نہ، دربارِ یزید دوٚپُن نہ، یزید سُنٛد زندان دوٚپُن نہ۔ اے مصنف میانہِ، تیٚلہِ کر گوٚس پننٮ۪ن شاہ؟ دوٚپُن، ییٚلہِ یزیدن زندانس منٛز کھننوو چاہ۔ پانٛژھ رٲچھو ووٚنُس، یزیدا، اسہِ حض چھُ آب میسر، چاہ کھننٕچ نہ چھنہٕ ضروٗرت۔ اسہِ کیٛازِ چھُ چاہ کھنُن؟ دوٚپنکھ، یہِ چھُنہٕ آبہٕ خٲطرٕ۔ دوٚپہس، تیٚلہِ کیٛاہ چھُ کرُن؟ دوٚپنکھ، ترٛٲیِوُن اَتہِ منٛز بیمارِ کربلا۔ اے، کتہِ چھُو بیمارو؟ آس پٮ۪ٹھ چاہس پننٮ۪ن باین ییٚلہِ نوٚمے کران۔ کُنہِ وَتہِ یِکھ نا عباس۔ آس پٮ۪ٹھ چاہس پننٮ۪ن باین کران۔ بس بیہان، بیہان بہٕ ٲسِو۔ تُہنٛدِ سۭتۍ چھُ کٲتیٛاہ واتان، سارنٕے چھےٚ نظر۔ صبر کر سوارا۔ پتھر بیٹھ نا بٲے لالا۔ تیٚلہِ توٚگ نا مےٚ وَنُن؟ مےٚ توٚگ نا وَنُن تۄہہِ کِتھ کٔنۍ چھُ دۄہَس وَتُن؟ وٕچھِو کٲتیٛاہ چھِ تۄہہِ پتہٕ پتہٕ۔ یِم تہِ وَدٕ ہن۔ اَتھ چاہس پٮ۪ٹھ چھِ جناب زینب، یَتھ منٛز بیمارِ کربلا ترٛوو۔ لیل چھےٚ کران۔ طاقت چھی بوزنس کیٛاہ لیل؟ طاقت چھی۔ مےٚ امام حسینُن، حضرت عباسُن گوم خوابو دیدار۔ ہاے ہاے، اے جگرٕ میانیا، او ژٕ وَلہٕ نے، ژٕ وَلہٕ نے بِہِو۔ دوٚپُن، بہٕ وٕچھٕ ہا پوٚت امام حسینس، تٔمۍ سُنٛد سر چھُ خزانس منٛز۔ بہٕ وٕچھٕ ہا پوٚت حضرت عباسس، تٔمۍ سُنٛد سر چھُ صندوٗقس منٛز۔ بہٕ وٕچھٕ ہا پوٚت علی اکبرس۔ دوٚپُن، پانہٕ وۄنۍ ٲسٕس بُتھ وٕچھان بٮ۪مارس تہٕ دۄہ دۄہ اوسُس کڑان، مگر یہِ ترٛووہن چاہس منٛز۔ دوٚپُن، وۄنۍ کیٛاہ کرٕ میٛانہِ بے کسہٕ؟ یقیٖن چھُم حضرت زینب نِنہِ، یُس ودنہِ آمُت آسہِ، تس یِیا بِہِتھ قرار۔ کیٛاہ ووٚن حضرت زینبن؟ یتھ وتہِ پٮ۪ٹھ پوزِ نا خۄدا، بہٕ مرٕ نا۔ بہٕ مرٕ نا۔ بِہِو وۄنۍ وضوٗ پرنس منٛز۔ کتہِ بنن تۄہہِ ونن وٲلۍ؟ او مولانا۔ مےٚ چھےٚ زندگی عذاب۔ سوال اشرف زوارا بِہِو نا۔ امام حسین چھُ وَنان، اگر نہٕ پَتن بِہِو۔ بابا زِندان سٕے منٛز مَرے عباس۔ مےٚ چھےٚ زندگی عذاب۔ آے سو وَنے بن۔ آے پانو بمرنا۔ مےٚ چھےٚ زندگی عذاب۔ یا سا بھائی لالا، یہِ جوانی میٲنۍ لٔگنو اَتھ اِسناد روزان۔ یہِ اوٚش واتہِ، مےٚ کُن وٕچھوٕ، یہِ اوٚش واتہِ تَتھ مُسافِر کمرِ پٮ۪ٹھ۔ اے بایا، اے کس کس چھُ شوق شام گژھان؟ جناب زینب جناب، بمرنا۔ مےٚ چھےٚ زندگی عذاب۔ پرُس تہِ ووٚنوُ، آز تہِ ووٚنوُ، یتھ صحنس منٛز چھُ مےٚ جناب زینبُک روضُک صحن یاد یِوان۔ یِم کَمن چھِ، یِمن تہِ آسہِ یاد آمُت۔ اے تتہِ نہ چھُنہٕ آز کٕہٕنۍ۔ اے 2 ؤری گٔے تتہِ دروازٕ بنٛد۔ جناب زینب ونان بالو۔ اے اربعینہ ووتُے بالو۔ اے ژےٚ یِنَے کرور زبان زیارتس۔ شام رات کٲنۍ یِوان بالو۔ مےٚ اوسُم بٮ۪مار سُنٛد کُنُے۔ سیاہ کیٛاہ تس تہِ کوٚرہم سیاہ۔ أمۍ سٕے امام سُنٛد جنگلی اگر نہٕ پتھر پیوٚو، تاکہِ یہِ دُبالہٕ بوزِ اکھ اکھ۔ دوٚپُن، وۄنۍ ٲسٕس بُتھ وٕچھان بٮ۪مارِ کربلاہس، دۄہ دۄہ ٲسٕس کڑان، مگر یہِ ترٛووُس چاہس منٛز، انہِ گٹہِ ہٕنٛدِس چاہس منٛز۔ بہٕ پرٕ مِصرٕ، شوق چھُم تُہۍ ؤتھِو نہٕ تھوٚد، تُہۍ دِیِو باغ۔ شوق چھُم، کٔرِو نا میون یہِ تمنا پوٗرٕ۔ بہٕ وَنہٕ مِصرٕ، بٮ۪مارِ کربلا سُنٛد۔ وَنان ژےٚ چاہَس پٮ۪ٹھ۔ دوٚپُن، خۄدا زانہِ۔ وَنہ، تۄہہِ کوٚروٕ وعدٕ، أسۍ وَدو نہٕ تھوٚد۔ خۄدا زانہِ، سُہ بٮ۪مار زِندٕ چھا۔ نادوٗ صٲب، اے اُستاد روزا، اَسہِ چھُ بٮ۪مار گرِ، کِنہٕ سُہ تہِ موٗدمُے، کِنہٕ سُہ تہِ۔ خدایا، کُنہِ مومِن بٮ۪مارن شفا۔ ذاکر صٲبا، ژےٚ چھی نا بچہِ بٮ۪مار؟ بلا بٮ۪مارِ کربلاہس گژھو فریاد۔ خبر چھا سُہ بٮ۪مار زِندٕ کِنہٕ سُہ بیٚہہ ژٕ۔ آ خدایا، پروردگارا، ییٚتہِ یِم بٮ۪مار، تۄہہِ توٚر نا فِکرِ اَکہِ لَٹہِ؟ مےٚ کیٛاہ ووٚن؟ مےٚ کیٛاہ ووٚن ییٚلہِ وۄتھان ٲسِو سۭتی ٲسۍزیو بِہان؟ اَتھ دِیِو اجر فاطمہ زہرا۔ تُہٕنٛدِ سۭتۍ وٕچھِو کۭتیٛاہ وَدٕ۔ خدا بخشِن چٲنِس بٮ۪مار۔ یِم جوان کرن سوال، ذٲکِر صٲب، اگر چاہس پٮ۪ٹھ چھِ جناب زینب، أمِس چھَنا پتہ بٮ۪مار چھا زِندٕ کِنہٕ بٮ۪مار گوٚو ییٚمہِ دُنیا؟ بہٕ وَنہٕ جوانن جواب، کیٛاہ وَنہٕ؟ سُہ چاہ اوس تیوٗتاہ سرٛوٚد۔ کیٛاہ حسین؟ کیٛاہ حسین؟ کیٛاہ حسین؟ کیٛاہ؟ اے چھُوا وَدن والا؟ تیوٗتاہ سرٛوٚن سُہ چاہ اوس۔ کران یِوا بِہِتھ بوزٲنی تسٕنٛدِ صدا کہاں اوس۔ تس ما اوس علی اکبر یاد۔ ایا کُس جوان روزِ بِہِتھ لرِ لرِ پھیرٲنی، اَوَے اوس لرِ۔ نجف کُن روزُن، نجف کُن روزُن جناب زینبا۔ دوٚپنس، ماجہِ میون، ژےٚ ٲسی شُرۍ گٔے، ژےٚ بادشاہ ماجہِ میون، مےٚ شامن کوٚر مدنٮ۪ن شام، مےٚ شامن کوٚر سورانی رس رس مالُن۔ ؤتھِو تھوٚد، تُلِو گۄڈٕنیُک وَجد حضرت زینب سٕنٛدِ ناو۔ مےٚ گوٚو خانہٕ ویران، مےٚ گوٚو۔